السلام علیکم پیارے بچو، class fifth, subject Urdu, topic grammar۔ آز پرو أسۍ صفت۔ راتھ پوٚر اَسہِ اسم تہٕ فعل، تہٕ آز پرو أسۍ صفت۔ صفت، گۄڈٕ تہِ وٕچھو أسۍ یِم کِتابہِ کُن۔ نیلا آسمان، آسمان چھُ پٮ۪ٹھ بنٲیِتھ، اَتھ چھِ زوٗن تہِ بنٲیِتھ، اَتھ چھِ نیلا آسمان، یعنی آسمان چھُ نیوٗل۔ کالا کوٹ، کوٹ چھُ بنٲیِتھ مگر کالا کوٹ، کرٛہُن کوٹ چھُ۔ عورت چھُ بنٲیِتھ مگر عورت کیٛاہ چھُ لیکھِتھ؟ خوٗبصوٗرت عورت۔ سورج چھُ چمکان، توے لیکھِتھ چمکتا سورج۔ درخت چھُ بنٲیِتھ مگر یہِ چھُ لینٛگتھِ زیوٗٹھ چھُ یہِ، اَتھ وَنو لمبا درخت، زیوٗٹھ کُل۔ یا انار، انار کیُتھ چھُ؟ میٹھا انار۔ چاقوٗ چھُ بنٲیِتھ، شراکھ چھُ بنٲیِتھ، اَتھ کیٛاہ لیکھِتھ؟ تیز چاقوٗ، شراکھ چھِ تیز۔ لڑکا چھُ بنٲیِتھ مگر تھوڑا موٚٹ پہن، اَسہِ لیکھِتھ لڑکہٕ کیُتھ چھُ؟ موٹا لڑکا۔ یِتھے پٲٹھۍ چھُ گاس، گاس چھُ مگر ہری گاس، یعنی یہِ چھُ سبز گاس۔ سب چیزیں کوئی نہ کوئی، یہ سب چیزیں، یِم چیٖز پٮ۪ٹھ کَنہِ دِتھ چھِ، سب چیزیں کوئی نہ کوئی خصوصیت رکھتے ہیں، کانٛہہ نتہٕ کانٛہہ خٲصیت چھُ یِمَن چیٖزَن، کانٛہہ نتہٕ کانٛہہ خصوصیت چھُ یِمَن۔ خصوصیت کو صفت کہتے ہیں، یہِ یِمَن خصوصیت چھِ، تَتھ چھِ وَنان صفت۔ مطلب، أسۍ وَنو آسمان، تیٚلہِ اوس یہِ اسم۔ مگر اَتہِ چھِ اَتھ لیکھِتھ نیلا آسمان کیُتھ چھُ؟ نیوٗل آسمان، نیلا آسمان۔ یا کوٹ چھُ، یِتھ پٲٹھۍ لیکھِتھ چھُ کوٹُک رنٛگ تہِ، کالا کوٹ چھُ۔ یا أسۍ وٕچھو، درخت چھُ، مگر لمبا درخت چھُ۔ آفتاب چھُ سورج، یہِ چھُ، مطلب، یہِ اسم۔ یِتھ پٲٹھۍ وَنو أسۍ آفتابٕچ ہیئت کیٛاہ چھِ وٕنکیٚنَس؟ چمکتا سورج۔ گوٚو، یِم وۄزلہِ سۭتۍ یِم لیکھِتھ چھِ اَتھ، یِم چھِ اَمہِ کِس معنیَس منٛز اضافہٕ کران۔ اَمہِ کِس معنیَس منٛز چھِ یِم کران اضافہٕ۔ کانٛہہ خصوٗصیت، کانٛہہ خاص چیٖز چھُ یِمَن بیٚیہِ تہِ سۭتۍ، یِمَن اسمَن، یُس یِمَن خاص کانٛہہ خصوٗصیت بناوان چھِ، تَتھ خصوٗصیت چھِ وَنان أسۍ صفت۔ أسۍ وَنو، لڑکا، چھوٹا لڑکا، لڑکا چھُ سیوٚد اسم، مگر یُس کیُتھ چھُ، اَمِچ خصوٗصیت کیٛاہ چھِ؟ خصوٗصیت کیٛاہ؟ چھوٹا لڑکا، یہِ چھُ لۄکُٹ لڑکہٕ۔ یا أسۍ وَنو، یِتھ پٲٹھۍ ووٚن اَسہِ، أسۍ وَنو، مطلب، سیب۔ سیب چھُ اسم، أکۍ چیٖزُک ناو۔ یِتھ پٲٹھۍ وَنو أسۍ میٹھا سیب۔ گوٚو، أمۍ کیٛاہ کوٚر اَتھ؟ یہِ چھُ کیُتھ؟ یہِ مٔدُر چھا؟ یہِ ژوٚک چھا؟ یہِ نیوٗل چھا؟ یہِ کیُتھ چھُ؟ اَسہِ وَنو میٹھا۔ گوٚو، میٹھا یُس چھُ اَتھ، یہِ چھُ اَتھ صفت۔ یہِ چھُ اَتھ خصوٗصیت بناوان۔ اَتھ خصوٗصیت چھِ وَنان أسۍ، یہِ ہسا گوٚو صفت۔ گوٚو، یِتھَے پٲٹھۍ وَنو تیٚلہِ أسۍ صفت، کیٛاہ وَنو تیٚلہِ أسۍ؟ صفت وہ کلمہ ہے، صفت چھِ سُہ کلمہٕ جو اسم کی اچھائی، برائی یا مقدار کو ظاہر کرے۔ صفت چھِ سُہ کلمہٕ یُس اسمٕچ اچھٲیی کرِ یا بُرٲیی یا مقدار، گوٚو تعداد، تَتھ کرِ ظٲہِر۔ مثلاً، اَسہِ وٕچھ پٮ۪ٹھ کَنۍ آسمان چھُ لیکھِتھ نیلا آسمان، یہِ کیٛاہ چھُ کران؟ اَمِچ اچھٲیی یا اَمِچ کیٛاہ چھُ کران؟ اَمیُک چھُ کیُتھ یہِ؟ اَمِچ ہیئت چھِ یہِ اَسہِ ہاوان، نیلا لفظ۔ گوٚو نیلا آسمان۔ یِتھَے پٲٹھۍ وَنو سورج، چمکتا، اَمیُک کیٛاہ چھُ وٕنکیٚنَس خصوٗصیت چھِ آفتابٕچ؟ چمکتا سورج، یہِ ہسا چھِ چمکان۔ یُس یہِ چمکتا چھِ، یہِ چھِ اَتھ صفت۔ دودھ، اگر دۄد وَنو، اَمِچ مقدار کم چھا، زیادٕ چھا، کوتاہ چھِ؟ اَتہِ وَنو بہت، بہت دودھ۔ گوٚو یُس یہِ بہت چھُ، یہِ چھِ اَمِچ مقدار اَسہِ ہاوان۔ مقدار کیٛاہ چھُ؟ بہت۔ گوٚو بہت چھُ اَتھ صفت۔ یہِ وَنو آم، اَمب یَتھ وَنان چھِ أسۍ۔ اگر أسۍ وَنو 10 آم، 15 آم، پانٛژھ آم، گوٚو یُس یہِ 10 چھِ، 15 چھِ یا پانٛژھ چھِ، یہِ چھِ اَمِچ، کیٛاہ چھِ ہاوان یہِ اَمِچ، یہِ مقدار کوٚر أمۍ ظٲہِر۔ گوٚو صفت گوٚو تیٚلہِ سُہ کلمہٕ یُس اسمٕچ اچھٲیی، بُرٲیی یا مقدار ظٲہِر کرِ، تَتھ چھِ وَنان أسۍ یہِ صفت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔